آداب ان بجا۔ ؤنِو سٲری مولا سٕنٛدۍ لولہٕ نیازا۔ تعظیم چھُم عزم اطیب بوٗسہِ، اے رسول مختار، بارگاہ رسول چھُم عزم اطیب بوٗسہِ، ؤنِو سٲری مولا سٕنٛدۍ لولہٕ رسول مختار، بارگاہ رسول۔ سُہ خواجہ کونین کردگار، بوٗزِتھ پانہٕ ؤنۍزیو، کردگار سایہ حضرت زہرا کٔرِن تُہُنٛد خانہٕ آباد۔ سٮ۪ٹھاہ مۄختصر، کیٛازِ مےٚ پتہٕ چھِ میٛانٮ۪ن اُستادن مرثی پرنہٕ۔ سٮ۪ٹھاہ مۄختصر، کیٛازِ تُہُنٛد ٹایمُک خیال تہِ چھُ تھاوُن۔ بہرحال سوٗزِو درخانۂ حضرت زہرا سلام اللہ علیہا اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ سُہ خواجہ کونین کردگار سایہ اُمید چھِ پرٛٮ۪تھ أکِس۔ دوٚپُس، خۄدایہِ، أسۍ چھِ سَمیٛامٕتۍ یَتھ مجلِس منٛز۔ وۄنۍ چھِ یِم واسطہٕ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ خۄدایہِ، یَتھ مرضِ مہلک منٛز ہٮ۪نہٕ چھُ آمُت، خۄدایہِ، یہِ مرض مہلک کَر تہٕ نیست نابود۔ پروردگار، واسطہٕ چھِ مشکل کشا امیر المومنین علیہ الصلوۃ والسلام۔ پروردگار، سُے پرٛون بہار کر یِمن امام بہارن عطا۔ آمین۔ اللهم صل على محمد وآل محمد۔ مگر کیٛاہ وَنان صاحبِ کلام؟ ییٚمہِ ساتہٕ نااُمید چھِ پرٛٮ۪تھ جایہِ گژھان، پتہٕ چھُ اَسہِ اکھ دربار یِوان اَتھِ۔ شفا کتٮ۪تھ میلہِ، کتھ دربارس منٛز میلہِ، کیٛازِ أسۍ چھِ گۄناہو سۭتۍ ولنہٕ آمٕتۍ۔ یہِ صاحبِ کلام تہِ وَنان تی، مےٚ چھِ اکھ اُمید، بہٕ گژھٕ تتھ دربارس پٮ۪ٹھ۔ بوٗزتو وۄنۍ گژھٮ۪م بخت بیدار، اَژٕ شاہ سُنٛد، اَژٕ شاہ۔ محمد و آل یَتھ چھِ زٕ وزن، أڑۍ چھِ دِوان کھِرنہِ، أڑۍ چھِ ترٛاوان سیوٚد۔ وۄنۍ یِتھ پٲٹھۍ بہٕ پَرٕ، تُہۍ پٔرِو تِتھ پٲٹھۍ۔ پٔرِو اکھ صلوات۔ وۄنۍ گژھم بخت بیدار، اَژٕ شاد۔ برابر دِم حٲضری۔ صلی علی محمد و آل محمد۔ دَپان بہٕ گژھٕ تَتھ دربارَس پٮ۪ٹھ، تَتھ دربارَس پٮ۪ٹھ دِم حٲضری، ییٚتہِ نہٕ خٲلۍ چھُ نیران۔ وۄنۍ گژھم بخت بیدار، اَژٕ شاد۔ برابر دِم حٲضری۔ صلی علی محمد و آل محمد۔ وۄنۍ گژھم بخت بیدار، اَژٕ شاد۔ اللهم صل على محمد وآل محمد. دِم حٲضری۔ اللهم صل على محمد وآل محمد. کتھ دربارس پٮ۪ٹھ گژھ؟ أسۍ تہِ چھِ سمیامٕتۍ۔ کمٕے پرو مگر با معرفت پرو۔ پنُن پان پُشراوو جناب علی مشکل کشا علیہ الصلوۃ والسلامس۔ یس یس مشکل آسیو، پنٕنۍ حاجت ترٲوزیو برونٛہہ کُن، تِمن چھُ حاجت روٲیی ضروٗری سپدان۔ مگر کیٛاہ ونان یہِ صاحبِ کلام؟ بوٗزتو، بہٕ چھُس سُفرَے شُہُک نمک خوار، پیٖر در پیٖر چھُم یہِ دربار، پیٖر در پیٖر چھُم۔ از تہِ ترٛایم نہٕ پرو، از تہِ ترٛایم۔ خدایا، یِم پنٕنۍ مُشکِل چھِ۔ خدایا، واسطہٕ چھِ مُشکِل کُشا امیر المومنین علیہ الصلوۃ والسلام سُنٛد تِہنٛدٮ۪ن مُشکِلن کر آسان۔ آمین یا اللہ۔ بہٕ چھُس سُفرَے شُہُک نمک خوار دربار، پیٖر در پیٖر چھُ۔ ترٛایہِ نہٕ۔ مگر وٕچھِو دوستو، صاحبِ کلام کیٛاہ چھُ لیکھان، کِتھ پٲٹھۍ آش یِمن دوستدارن تہِ، کِتھ پٲٹھۍ آش اَسہِ تہِ، کیٛازِ یَتھ چھُنا محرم یہِ نزدیٖک یِنہٕ وول۔ دوٚپُس، خۄدایا، واسطہٕ چھی جنابِ زہرا سلام اللہ علیہا سُنٛد، یِمن سانٮ۪ن امام بارن کر سُے پرٛون بہار عطا۔ یَتھ مرضس منٛز ہٮ۪نہٕ چھِ آمٕتۍ، خۄدایا، واسطہٕ چھی بیمارِ کربلا امام سجاد علیہ الصلوۃ والسلام۔ یہِ مرض، یہِ وبا کر نیست نابود۔ وٕچھِو کیٛاہ لیکھان صاحبِ کلام۔ بوٗزتو، بوٗزتو کم گٔے دوستدار، شاہ سٕنٛدۍ جان نثار، شاہ سٕنٛدۍ۔ تِمن سرو وۄنۍ زینان۔ وٕچھِو کۄس جماعت ٲس، وٕچھِو کۄس جماعت ٲس۔ دَپان کہِ اکھ جماعت سمان ٲس، پتہٕ ٲسۍ کران ماتم برپا۔ ییٚمہِ ساتہٕ ماتم برپا کران ٲسۍ، مگر کیٛاہ ٲسۍ ودان اتھ مجلس منٛز؟ کیٛاہ ٲسۍ کران اتھ مجلس منٛز؟ بوٗزتو، ووٚدُکھ امام حسینس زار زار، ٲسِتھ غریٖب تہٕ نادار، ٲسِتھ غریٖب۔ غازی دارو لوگ ہستان۔ سٮ۪ٹھاہ پست ٲسۍ، سٮ۪ٹھاہ غریٖب ٲسۍ، مگر امام سٕنٛدِ ناوٕ ٲسۍ مجلس برپا کران۔ ووٚنُکھ امام حسینس زار زار، ٲسِتھ غریٖب تہٕ نادار، ٲسِتھ غریٖب۔ غازی دارو لوگ ہستان۔ مجلس ٲسۍ کران امام حسین ناو برپا۔ مگر یِمن نفرن منٛز اوس اکھ فردا۔ کیٛاہ لیکھان صاحبِ کلام، معٲفی دِیِو، ٹایم چھُنہٕ۔ ؤنِو سٲری اَکہِ لَٹہِ وَنوس بیٚیہِ، ؤنِو سٲری حضرت زہرا سٕنٛدۍ لول۔ لوگ تعزیدار لٲگۍ لاگان امام حسین علیہ السلام۔ ذاکر صٲب، وَنکھ نہ حض غریٖب سُنٛد ناو اَکہِ لَٹہِ بیٚیہِ۔ ودان ٲسۍ خۄدایا، أسۍ نادار چھِ خۄدایا۔ دُکھ امام حسینس زار زار، ٲسِتھ غریٖب۔ نظر تھٲوِتھ، یہِ اوس کران محرمس منٛز۔ کیازِ تۄہہِ أمۍ چھُو نہٕ کتھِ پٲٹھۍ ونٕنۍ۔ دپان ییٚمہِ ساتہٕ نظر کران اوس، أتھۍ منٛز ووت اکھ دۄہا۔ یہِ گوٚو سٮ۪ٹھاہ غریٖب۔ تیوٗتاہ غریٖب گوٚو، تیوٗتاہ پست گوٚو۔ خۄدایَس کُن چھُ کران، خۄدایہِ، بہٕ ییٚمہِ سٕنٛدِ ناوٕ نظر کران اوسُس، تِمو نِن یہِ مےٚ برونٛہہ کُن کھیٚنہِ۔ مگر میانہِ مولا، بہٕ کیٛاہ چاوَکھ؟ میانہِ پروردگار، بہٕ کیٛاہ چاوَکھ؟ کیٛازِ بہٕ چھُس سٮ۪ٹھاہ نادار گوٚمُت۔ روٗزِو بہرکتن مولا سٕنٛدِ ووٚن کرٛیک۔ ٲستُے سمان۔ سیوٚدُے ؤنۍزیو یہِ جماعتھا۔ مومنن ہٕنٛز جماعت۔ پران مرثی رتھا عشقن ہارا۔ ژور عام خاصے امام حسین ناو ژور عام۔ دَپان ییٚمہِ ساتہٕ أکسٕے جایہِ سَمان ٲسۍ، أسۍ تہِ چھِنہ سَمیامٕتۍ۔ أسۍ کَمہِ بہانہٕ چھِ ییٚتٮ۪تھ سَمیامٕتۍ؟ مگر یُس یُس ییٚتٮ۪تھ چھُ، ؤنِو حضرت امام حسین سٕنٛدۍ لولہٕ۔ کیٛاہ ٲسۍ یِم دوستدار کران؟ دَپان دوستدارو دِژ کوٗتاہ محبت اوس۔ ییٚمہِ ساتہٕ یہِ محرم نزدیٖک واتان اوس، یہِ چھُ بے چین گژھان۔ بوٗزتو تِژھ دَپان ییٚلہِ محرم واتان اوس، یِم ٲسۍ مجلس کران برپا۔ سَمان ٲسۍ أکسٕے جایہِ۔ پتھر پٔتۍ ٲسۍ دَپان ییٚلہِ أکسٕے جایہِ سَمان ٲسۍ، مجلس ٲسۍ کران برپا۔ مگر اتھ مجلس منٛز ٲسۍ زار زار ودان۔ ودان کیازِ ٲسۍ یِم دوستدار؟ کیازِ ٲسۍ ودان اتھ مجلس منٛز؟ ٲسۍ ودان، خدایا، موٗدۍ امام حسین نوجوان۔ نزدیٖک ووت، ییٚمہِ ساتہٕ یہِ سٮ۪ٹھاہ غریٖب گوٚو، پستہٕ گوٚو، وۄنۍ چھُنہٕ أمِس کانٛہہ سہارٕ۔ مگر خۄدایَس کُن چھُ تُلان اَتھٕ، کیٛاہ وَنان خۄدایَس کُن؟ چھُم یہِ نظر قدیٖم ژَمَن مومنیٖن، خۄدایا تِمَن نِش بُتھ دِمہٕ کیٛاہ؟ مگر کیٛاہ اوس وَنان؟ اوس منٛگان خۄدایا مت مت چھاو۔ اوس منٛگان خۄدایا مت مت کارسازا، ژٕ چھُکھ کریٖم تہٕ کارساز۔ خۄداے مےٚ منٛز چھا، ژٕ چھُکھ کریٖم تہٕ کارساز۔ خۄداے، معٲفی دِ، معٲفی دِ، معٲفی دِ۔ اوس منٛگان دُعا، خۄدایا مت منٛز چھا۔ کریٖم تہٕ کارسازا، ژٕ چھُکھ کریٖم تہٕ خۄداے مےٚ مت منٛدچھاو ژٕ۔ کیٛازِ مےٚ سَمن مومنیٖن، بہٕ کیٛاہ وَنہٕ تِمن؟ دَپان یہِ أمۍ سٕنٛز صدا ٲس بوزان أمۍ سٕنٛز گرٕ واجِنۍ۔ وٕچھِو محبت دوستو۔ دَپان ییٚمہِ ساتہٕ أمۍ سٕنٛزِ گرٕ واجنہِ یہِ بوٗز، یہِ آیَس برٛونٛہہ کُن۔ دوٚپنَس، میٛانہِ خانٛدارٕ، ژٕ کیٛازِ پریشان گوٚمُت یوٗتاہ؟ میٛانہِ خانٛدارٕ، ژٕ کیٛازِ پریشان؟ اَسہِ چھِ اِمام حُسینَن اَکھ نظر کٔرمٕژ۔ پروردگارن چھُ بخشمُت بقاسِ اِمام حُسین علیہ الصلوۃ والسلام اَسہِ اَکھ فرزند۔ أسۍ کٕنون سُے، مگر اِمام حُسین۔ دَپان ییٚمہِ ساتہٕ دوٚپُس، کیٛاہ چھَس وَنان؟ چھُم کُنُے گوٚبُر عبداللہ، فی سبیل اللہ کرس قدمن نیازا۔ سُہ فدا شہزادٕ اکبرس، شوٗبہِ یہِ پیغمبرس ہزار وار۔ ییٚمۍ 18 وٕہٕرۍ بس۔ ییٚمۍ 18 وٕہٕرۍ بابس برٛونٛہہ رۄٹُن مزار۔ بابس ییٚلہِ گوٚبُر عبداللہ کٕنُن۔ معٲفی دِ حضرت زہرا سۭتۍ۔ بہٕ وَنے پانے۔ دوٚپنَس، میٛانہِ خانٛدارٕ، ژٕ کیٛازِ چھُکھ بابران؟ اَسے اِمام حُسینَن نظر چھِ کٔرمٕژ۔ اَسے پروردگارَن بپاسہِ اِمام حُسین، اَسے اولاد اَکھ چھُن عطا کوٚرمُت۔ یہِ اولاد کَتھ کیُتھ چھُ اَسہِ؟ گژھ کٕنُن اِمام حُسینٕے میٲنۍ۔ دَپان دوستدارو، ییٚمہِ ساتہٕ أمِس جناب عبداللہَس سرٛان چھِ دِوان، غسل چھِس کران، سۄرمہٕ چھِس لاگان، اور ییٚمہِ ساتہٕ نیران، یہِ موج وَنان أمِس، عبداللہ، تس کوٚرمَکھ حوالہٕ اِمام حُسین۔ دوٚپنَس، میٛانہِ عبداللہ، مےٚ چھُ تٔمۍ سٕنٛدِ ناوٕ نظر۔ ژٕ نہ کھٲلِکھ نہٕ اورٕ۔ ژےٚ یی میٛانہِ عبداللہ خریٖدار۔ دَپان ییٚمہِ ساتہٕ درٛاو، کینٛہہ قدم کٔڑِکھ، کینٛہہ قدم کٔڑِکھ، صحرا اکھ آو بٕتھِ۔ ییٚمہِ ساتہٕ پکان پکان گٔے، دَپان اورٕ آو اکھ نوٗر۔ ییٚمہِ ساتہٕ یہِ نوٗرس کُن نظر چھِ پٮ۪وان، اَتھ نوٗرس کٔر یِمو سلام۔ عرض آس، تُہۍ کم تہٕ تۄہہِ کوٚت گژھُن؟ یہِ غلام کران عرض، میانہِ مولا، مےٚ حظ نیاز، مےٚ چھُ اِمام حُسین ناو نظر، مگر مےٚ چھُنہٕ کانٛہہ سہارٕ میانہِ مولا۔ مےٚ چھُ یہِ گوٚبُر عبداللہ، یِہوٚے چھُ کُنُے۔ دَپان ییٚمہِ ساتہٕ أمۍ یہِ کلام کوٚر، دوٚپنَس، کر أمِس پننِس غلامس قۭمتھ۔ دَپان یہِ چھُ کران 500 دینار۔ آواز آیس، اے بے خبر غلامہٕ، امام حسینس غلامس چھا 500 دیٖنار قۭمتھ؟ مگر تمہِ پتہٕ تہِ ونان، یہِ کیٛاہ چھُ تیُتُے بکار، یوٗتاہ مےٚ نیازس لگان چھُ۔ دپان تانۍ گٔے آواز۔ اکھ صاحب پھیوٗر بیٚکِس صاحبس کُن۔ کۄس آواز دِژ؟ اوترٕ وٲلۍ چھِنا ییٚتہِ بِہِتھ؟ صاحبِ برادر چھِنا بِہِتھ؟ کۄس آواز دِژ أمۍ صاحبن بیٚکِس صاحبس؟ دوٚپنس، یا عباس، کٔرِوُن خلاص یہِ مۄہے۔ 500 دیٖنار دِیوٗس، 500۔ تیار کیٛاہ چھُ کران؟ دوٚپنس، یا عباس، کٔرِوُن خلاص یہِ مۄہے۔ یہِ نہٕ ؤنِو۔ دِیوٗس 500 یا عباس، تٔمِس 500 دیٖنار ترٛاوُن۔ رَٹُن ییٚمۍ سُنٛد گوٚبُر عبداللہ۔ دَپان ییٚمہِ ساتہٕ أمۍ 500 دیٖنار رٔٹۍ، ترٛاو۔ مگر خۄش گوٚو سٮ۪ٹھاہ، کیٛازِ خۄدایَن منٛدچھووُس نہٕ۔ کیٛازِ مےٚ آو، میٲنِس فرزندس آو خریٖدار۔ دَپان ییٚمہِ ساتہٕ درٛاو، یہِ گرٕ واجِنۍ چھَس گرِ پرٛاران۔ نظر أمِس اَتھ صحراہَس کُن۔ کر یِیہِ اورٕ یہِ واپس، بہٕ دَپَس، میٲنِس عبداللہَس آوا خریٖدار۔ دَپان ییٚمہِ ساتہٕ یہِ واپس آو، أمۍ سٕنٛز آشنہِ ییٚلہِ نظر پیٚیہِ، دوٚپنَس، میانہِ خاندار، کُن ژھَنہٕ میون گوٚبُر عبداللہ۔ دوٚپنَس، اے بیٖبی، کیٛاہ وَنے، سون عبداللہ کوٗتاہ بختاوار اوس۔ اَسہِ ٲسۍ کینٛہہ قدم کٔڑمٕتۍ، اَسہِ آو خریٖدار۔ کینٛہہ قدم کٔڑۍ اَسہِ۔ دوٚپنَس، مُل آسہٕ برابر؟ دوٚپنَس، برابر آس مُل۔ دَپان، یِہوٚے گُفتگوٗ چھِ یِم کران۔ تانۍ سُہ جنتُک جوان، یہِ آو، یہِ ژاو بَر اندر۔ صدا چھُ دِوان، بابا، بابا۔ دَپان، یِم لٔگۍ دۄشوَے کرنہِ اضطراب۔ شاید ما آو اَسہِ سون عبداللہ واپس، یہِ ما آو ژٔلِتھ۔ بس عبداللہ، ژٕ ما آکھ ژٔلِتھ؟ مگر کُس جواب ووٚن أمۍ عبداللہ واپس؟ دوٚپنَس، بابو، کیٛاہ چھُس وَنان یہِ مول؟ کیٛاہ ژاگانٕے ژٕ کوٚرُکھ نا آگن تہِ قبوٗل کِہیٖنۍ، ژٕ روٚٹُکھ نا آگن تہِ کِہیٖنۍ، ژٕ آسہٕ ہا ژٔلِتھ۔ مگر کُس جواب ووٚن أمۍ عبداللہ بابس واپس؟ دوٚپنَس، بابو، ژٔلِتھ مگر ییٚمہِ ساتہٕ أمۍ بوٗز، دوٚپنَس، میٛانہِ عبداللہ، ژٕ آکھا ژٔلِتھ؟ دوٚپنَس، بابا، بہٕ کیٛازِ یِمہٕ ہا ژٔلِتھ؟ بہٕ نا آس نہٕ بابا ژٔلِتھ۔ دوٚپنَس، میٛانہِ بابا، ژٔلِتھ۔ یا حسین۔ دَپان ییٚمہِ ساتہٕ علی اکبر درٛاو، امام حسینس اوس نیرُن۔ جناب زینب چھےٚ سوال، یہِ نہ چھےٚ نہٕ وَتھ، وَتھ چھےٚ یَپٲرۍ۔ یا حسین۔ کم صدا آسن أمۍ ماجہِ دِتمٕتۍ۔ ونان اکبر میانیو، ابا رنگ رنگ لیل کران۔ امہِ لۄکچار قبر رٹہٕ ہا۔